بسم اللہ الرحمن الرحیم۔ معزز سامعین، السلام علیکم۔ بعد سلام، JCI series وٲلۍ چھِ پیش کران از یہِ کیسٹ، اَمیُک ناو چھُ حضرت خلیل الرحمان، کیسٹ نمبر 308۔ اَمِکۍ فنکار چھِ جناب بشیر احمد تیلبٔلۍ صٲب، محمد اکبر تیلبٔلۍ صٲب تہٕ بیٚیہِ سۭتۍ۔ ییٚمہِ کیسٹٕکۍ ریکارڈنگ انجینئر چھِ نذیر قادر تہٕ کیسٹٕکۍ صلاح کار مبارک احمد۔ یِم کیسٹ چھِ دٔستیاب جاوید کیسٹ ہاؤس، نواب بازار۔ بیٚیہِ آسان وادی کشمیرس منٛز ہر جایہِ دٔستیاب۔ ییٚمہِ کیسٹٕچ پیشکش چھِ کران JCI series وٲلۍ۔ یِم کیسٹ چھِ دٔستیاب جاوید کیسٹ ہاؤس، نواب بازار، بیٚیہِ وادی کشمیرس منٛز ہر جایہِ۔ کیسٹ ہٮ۪نہٕ وقتہٕ وٕچھُن کیسٹ کِس کارڈس پٮ۪ٹھ جناب محمد اکبر تیلبٔلۍ تہٕ بشیر احمد تیلبٔلۍ صٲبُن فوٹو پننٮ۪ن سٲتھین سۭتۍ۔ سُے چھُ اصلی کیسٹٕچ شہادت۔ ؤلِو بوزو یہِ کیسٹ یتھ ناو چھُ حضرت خلیل الرحمان۔ ووٚد ابلیٖسن ڈۄکھ لوٚگُن دوٗرس، مےٚ تہٕ منصوٗرس ٲس کُنی کتھ۔ تٔمۍ ییٚلہِ لوٚدُم تٔے بٔکِتھ لوٗرس، عمرِ کریمس عبادت۔ قرآن پران کوہ نوموٗدُکھ، قرآن پران زِندٕ کیُتھ روٗدُکھ، قرآن پران، قرآن پران کوہ نہ گٔے سوٗد۔ قرآن پران دوٚد منصوٗر، قرآن پران دوٚد منصوٗر، قرآن پران کوہ نہ گٔے سوٗد۔ دوستو، یِمو قرآن پوٚر تہٕ دۄہ تہٕ راتھ ودوٗ۔ ہے ودان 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 أچھن گوٚو نوٗر۔ توے کیٛاہ؟ اول قرآن مجید الف لام میم، تہٕ سۄے ڈٲلۍ ٲس سٲنِس حضرت صلی اللہ علیہ وسلم۔ مگر لا الہ چھو تَمہِ کُے بستے لولو۔ لا الہ چھو تَمہِ کُے بستے لولو۔ مستان مس بوزو نسے لولو۔ لا الہ چھو تَمہِ کُے بستے لولو۔ مستان مس نسے لولو۔ وتہِ ٲسۍ پکان زٕ انسان، اکھ اوس بٹہٕ تہٕ بیٛاکھ اوس مسلمان۔ پننہِ پننہِ دیٖنٕکۍ ٲسۍ تعریف کران۔ اتی ووٚنُس مسلمانن بٹس، دوٚپنس، ہتو بٹو، مےٚ وُچھ عرشہِ پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم یِوان معراج کٔرِتھ۔ تتھ عرشہِ چھاپہِ اوس وۄنۍ تہِ گوٗر گوٗر گژھان۔ معراج کٔرِتھ ووت پیغمبر ٲخر زمان۔ دپان، یہِ بوٗزِتھٕے گوٚو بٹہٕ سٮ۪ٹھاہ گُمراہ۔ دوٚپُن، یِتھٕے کالس کتہِ اوسُس بہٕ دیٖدار کٔرِتھ، معراج کٔرِتھ پیغمبر رسول اللہ صلی اللہ علیہ وسلم۔ اتی ووت گرٕ بٹہٕ، اتی ووٚننس ستے بٹہٕ نے، دوٚپمے نیٚبرۍ کِنۍ بوٗزُم نہ وۄنۍ عبارتھا، معراجسے کھوٚتمُت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، ہاے بٹہٕ نے، معراجس کھوٚتمُت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، تیٚلہِ بوز تو، ہتو بٹو۔ دوٚپنس، بٹہٕ نے، بہٕ گژھے پانے آبہٕ لوٗٹنہِ۔ اتی ووٚنُس أمۍ بٹہٕ نہِ، دوٚپنس، بہٕ لاگے پٮ۪ٹھ چوٗلس پٮ۪ٹھ تٲو، بہٕ وٕچھٕ ژٕ کۭتِس کالس منٛز یِکھ اورٕ۔ اتی ووت بٹہٕ پٮ۪ٹھ ناگس۔ اما ییٚلے آب گوس خۄش، اتی بوٚرُن آبہٕ لوٗٹنہِ۔ دوٚپُن، ہتو پانو چھُنو صلاح، بہٕ کرٕ ییٚمہِ آبہٕ سۭتۍ غسلا۔ اتی جامے کریم تمہِ نِشے جُدا۔ اتی ووت منٛز ناگس، اول ڈٔنٛگ تہِ دیُتُن تہٕ اوس مردا، دوٚیمہِ ڈٔنٛگہِ تہِ اوس مردا، ترٛیٚیمہِ ڈٔنٛگہِ تورٕ کھٔژ خوٗبصوٗرت زنانا۔ کیازِ یہِ داغ دِوان اتی بٹہٕ دپان، ہتو پانو، ژٕ کیازِ گوٚو گُمراہ؟ دپان، ژٕ کیازِ گوٚو گُمراہ؟ دپان، ونن وول وۄستاد ونان، اتھ شہرس منٛز اوس اکھ دُبا، یہِ اوس تھوٚمُت پروردگارن بے نقاب۔ یِہوٚے ووت صُبحس پٮ۪ٹھ یار بلس پٮ۪ٹھ، اتی وٕچھِن اکھ خوٗبصوٗرت زنانا۔ اتی حُکما ستا دپیو، یہِ انُن پانس نکاح۔ اتی وٕچھ تٔمۍ خوٗبصوٗرت زنانا۔ ہتا نانہِ یارا۔ دوٚپنس، ہتا دپیو، یہِ انُن پانس نکاح۔ مگر تٔمۍ کیٛاہ کوٚر؟ تھپھ دِتنۍ ہاو گرٕ پانسٕے۔ تھپھ دِتنۍ گرٕ پانسٕے۔ تھپھ دِتنۍ گرٕ پانسٕے۔ اتی واتنٲوٕن امہِ دٔبۍ پننِس مالکانس۔ تانٮ۪تھ 12 ؤری گٔے، نکاح کوٚرُن أمِس پانس سۭتۍ۔ اتی 12 شُرۍ گٔے أمِس ادا۔ 12 ؤرین 12 شُرۍ گٔے ادا أمِس خوٗبصوٗرت زنان دٔبۍ سٕنٛدِ گرِ۔ اتی ووٚننس، ہتا پانو، تلس ژٕ کیازِ گوٚو، ہتا گوٚو سٮ۪ٹھاہ گُمراہ۔ ہے پٔزۍ پٲٹھۍ معراجس اوس کھوٚتمُت رسول اللہ صلی اللہ علیہ وسلم۔ اَتی بَناوان۔ دَپان چھِنو ہَتو پانو صلاح، بہٕ کَرٕ تَمی آبہٕ سۭتۍ غسلا۔ اَتی وَتی وَتی یَداکھ دِوان، دوٚپُن ہَتو پانو تَلو ژےٚ بَنیوے کیٛاہ؟ دوٚپُن بہٕ کَرٕ تَمی آبہٕ سۭتۍ، بہٕ کَرٕ تَمی آبہٕ سۭتۍ غسلا۔ ییٚلے ووت پٮ۪ٹھ دٔریاوَس، اَتے وٕچھِن خوٗبصوٗرت دٔریاوا، ووت پٮ۪ٹھ بیٚیہِ تَتھ ناگَس۔ اَتے یِم جامہٕ کٔرِن تَنہِ نِشے جُدا۔ اَول ڈُنٛگ تہِ دیُتُن ٲس زنانا، دوٚیمہِ ڈُنٛگہِ تہِ ٲس زنانا، ترٛیٚیمہِ ڈُنٛگہِ تورٕ بَنیوس پَنُن مرد مردا۔ کیٛازِ؟ اَتی ووٚنُن، آبہٕ نوٚو تہِ وٕچھُن بیٚیہِ گوٗرٕ گوٗرٕ گژھان۔ دوٚپُن، مےٚ آسہِ سۄ بَٹٕنۍ آسٮ۪م پیاران، 12 ؤری گٔژھ دٔدۍ سٕنٛدِ گرِ 12 شُرۍ زاس۔ اَتی ووت گرٕ پانَس، اَتی ووٚننَس پننہِ خاندارنہِ، دوٚپنَس، ہتا بَٹو، ژٕ کیٛازِ دِوان اَڑِ لیٚکھِس سرٛانہٕ؟ دوٚپنَس، پوٚزُے وَنے بَٹنہِ، 12 ؤری گٔم دٔبۍ سٕنٛدِ گرِ، 12 شُرۍ زام، 12 ؤری گٔم دٔبۍ سٕنٛدِ گرِ، 12 شُرۍ گٔم آدھا۔ دوٚپنَس، ہَتو بَٹو، ژٕ کیٛاہ بَب چھُکھ وَنان؟ یہِ بار تھا، چانہِ چھُم بَگہٕ چھُم تَتھ ژۄچہِ دوٚیِم پھیُر لَگنَے۔ ہَتہٕ میٛانہِ ہے بَٹہٕ وٕنہِ چھُم تَتھ ژۄچہِ دوٚیِم پھیُر لَگنَے۔ ییٖتِس کالَس گٔے 12 ؤری۔ دوٚپنَس، وٕنہِ چھُ ژۄچہِ مےٚ دوٚیِم پھیُر لَگنَے۔ سۄے ژۄچ چھےٚ مَو پٮ۪ٹھ ہاے چھُ لَستَے۔ سۄے ژۄچ چھےٚ مَو پٮ۪ٹھ ہاے چھُ لَستَے۔ سۄے ژۄچ چھےٚ مَو پٮ۪ٹھ چھُ لَستَے۔ مستان مسیو نستَے۔ نال مول مےٚ کالو سُہ پنتَے۔ اَتی ووت نیٚبٕرۍ کِنۍ سٮ۪ٹھاہ شورِ غلغلہ۔ یہِ بوٗزِتھ گٔے سٲری بَٹہٕ جمع۔ اَتی ووٚنُکھ أمِس بَٹَس، دوٚپَس، وَن سا دٔلیٖل چھےٚ کیٛاہ؟ اَتی ووٚنُکھ أمۍ بَٹَس، بہٕ حض گوس سٮ۪ٹھاہ گُمرا۔ معراجس اوس کھوٚتمُت سون رسول اللہ صلی اللہ علیہ وسلم۔ اَتہِ ووٚنُکھ أمۍ بَٹَن، دوٚپنَس، میٛانہِ یارو، کٔرِو یِہُنٛدِس دعایہِ خٲر جمع۔ اَتی ؤتھۍ سٲری بَٹہٕ جمع، کٔرِکھ یِہُنٛدِس دعایہِ خٲر جمع۔ ہتا سٲری سَمے منٛز عیٖد گاہ۔ مگر تِمو کیٛاہ کوٚر پَتہٕ؟ کلمہٕ تِمو پَتہٕ پوٚر۔ بس۔ کلمہٕ تِمو پَتہٕ پوٚر۔ بس۔ کلمہٕ تِمو پوٚر۔ بس۔ کلمہٕ تِمو پوٚر۔ دپان اتھ شہرس منٛز اوس بادشاہ، ییٚمِس ناو اوس نمروٗد شاہ۔ أمِس ٲسۍ پانس سۭتۍ فوج واریاہ، وزیٖر اوسُس آزر شاہ۔ اَتہِ ووٚنُن آزرس، آزرو، کِتابن دِ نظرا، از برونٛٹھ دُنیاہس بنہِ کیٛاہ؟ اَتہِ ووٚنُس آزرس، یا نمروٗد شاہ، کِتاب حض ونان دُنیاہس حضرت خلیل اللہ۔ کَرِ چونُے پتہٕ خانہٕ تباہ۔ دپان، یہِ بوٗزِتھ ؤتھِتھ آو نمروٗد شاہ، دوٚپنس، دُنیاہس یا خلیل اللہ، سُہ کرِ میون پتلہِ خانہٕ تباہ۔ دوٚپنس، آزرو تیٚلہِ وَن تہٕ مشورہ۔ دوٚپنس، یا نمروٗد شاہ، بوز حض مےٚ نِش اکھ مشورہ، صُبحٕ پٮ۪ٹھ شام تام نہ تھاوون کانٛہہ حٲمِلہٕ زنانہ، نہ تھاوون کانٛہہ زٮ۪ونُے بچہ۔ پتہٕ کتیو یی دُنیاہس حضرت خلیل اللہ۔ ہتا میانہِ یارا، ہے کتیو یی پتہٕ دُنیاہس حضرت خلیل اللہ۔ اتی ونن وول وۄستاد دپان، ییٚلے درٛاو تتھ شہرس فوجا، صُبحٕ پٮ۪ٹھ شام تام نہ تھوٚو کانٛہہ زٮ۪ونُے بچہ، ہتا نہ تھوٚو کانٛہہ حٲمِل زنانہ۔ کیٛازِ ییٚمۍ یِم خوٗن کٔرۍ، أمۍ سٕنٛدے پُشتہٕ نیرِ خلیل اللہ۔ یہِ اوس ناو آزر شاہ۔ یِمے خوٗنو صُبحٕ پٮ۪ٹھ شام تام کٔرِکھ بے گُناہ۔ پتہٕ ونان وۄستاد، اتے روٗز لاسٹس پٮ۪ٹھ خٲلی آزر سٕنٛز زنان، أمۍ سٕنٛدے شِکمہٕ یی خلیل اللہ۔ اتے دۄہ گوٚو، اتی آو نمروٗد شاہ، دوٚپنس، وۄنۍ نہ حض یی نہٕ دوس یور حضرت خلیل اللہ۔ اتی ووٚنُس آزرن، دوٚپنس، صُبحٕ پٮ۪ٹھ شام تام مےٚ سٲری خوٗن کٔرۍ، یِمو کٔرِکھ بے گُناہ۔ اتی اوس ڈم، ڈم لوٚگ آزر سٕنٛدِ زنانہِ حضرت خلیل اللہ۔ اتی آو أمِس فقیٖرِ خۄداے خٲلۍ۔ دوٚپنس، چانہِ شِکمہٕ یی حضرت خلیل اللہ۔ دوٚپنس، فقیٖرِ خۄدایو، خوٗن صُبحٕ پٮ۪ٹھ شام تام کٔرِکھ بے گُناہ۔ دوٚپنس، تیٚلہِ وَن تہٕ بہٕ کَرٕ کیٛاہ؟ دوٚپنس، صُبحُک پھوٚل بُلبُل تُلن شورِ گوٚو گاہ، وَتھ یزی سرِ۔ واے وٲتۍ تتھ جنگلہٕ کِس غارس منٛز، ییٚتہِ نہٕ آسہِ پیوٚمُت آفتابا، تتہِ پیٚیہِ ژےٚ حضرت خلیل اللہ، تتھ غارس منٛز کھسنُے آفتابا۔ دپان صُبحُک پھوٚل بُلبُلو تُل شورِ گوٚو گاہ، اتی پروردگارِ کریٖمن حُکم کوٚر زٔمیٖن ہٕنٛدٮ۪ن ملٲیکن، زٔمیٖنس شٲرِو رگہٕ۔ اتی آیہِ زٔمیٖنس شارٮ۪کھ رگہٕ، أمِس آو برونٛٹھ جنگلٕے۔ ہتا میانہِ یارو، اتی ووٚنُن یتھ جنگلس منٛز، تلہ لٔجِس کتھ غارس منٛز۔ مگر تٔمۍ کیٛاہ کوٚر؟ لولہٕ سان سۄ تہِ ژایو غارس تٔرۍ۔ دوٚپُن، لٔجِس کتھ جنگلہٕ کِس غارس منٛز۔ اَتی أمِس اَتھ غارس منٛز اوس اکھ فرشے مخملا۔ یِہوٚے جاے ٲس جناب حضرت خلیل اللہ۔ اَتہِ پیوٚو نِستن حضرت خلیل اللہ۔ اَتی ووٚن آزر سٕنٛزِ زنانہِ، دوٚپُن، مےٚ چھُ اَکہِ دۄہ سیٖر ووٚنمُت آزر شاہ، پوش سوزِم واریاہ، ییٚمِس بچس سوار بے گۄناہ۔ اَتہِ وٲژ نِش آزرس، دوٚپنس، "ہیو آزرو، وَلہٕ وَنَے سِر کتھا۔" اَتی اوس، دوٚپنس، تتھ جنگلس منٛز مےٚ بچہٕ پیوٚمُت، دوٚپنس، "گژھ پالن سُے بچہٕ۔" اَتی آیہِ واپس۔ وٲژ جنگلہٕ کِس غارس منٛز، اَتی لگووُن آلو، اورٕ چھُس نہٕ گژھان آلو کِہیٖنۍ۔ اَتی لگٲونس ترٛےٚ آلو، اَتی گوٚس تورٕ واپس آلو۔ دوٚپنس، "اگر ژٕ میٛٲنۍ موج چھکھ، تیٚلہِ گژھکھ ییٚمہِ غارٕ پٔتۍ کِنۍ، اَتی لگاوُکھ یہِ بدنہِ نازنیٖن یَلہٕ۔ اَمہِ منٛز گژھِ دۄدٕ شُپ، سُہ گژھِ مےٚ دردانس۔ ژٕ ہا چھکھ میٛٲنۍ موج تہٕ موجی بہٕ چھُس چون تیٚلہِ اولادا۔" ہتن موجی۔ ژٕ ہا چھکھ تیٚلہِ میٛٲنۍ موج، بہٕ چھُس چون اولادا۔ اَتی ترٛٲے أمۍ سٕنٛزِ ماجہِ بدنہِ نازنیٖن یَلہٕ، اَتی لگوونس دۄدٕ شُپ۔ سُہ گوٚو حضرت خلیلس دردہانس۔ دوٚپنس، "موجی، ژٕ ہاے چھکھ میٛٲنۍ موج، بہٕ چھُس چون اولادا۔" دوٚپنس، ییٚلہِ اورے درٛاو جوانہ، دوٚپنس، "تو میٛانہِ جوانو، ژٕ وَن، ژٕ کیٛاہ اوسُکھ وٕچھان؟ ژٕ کَمہِ رٔچھنَکھ اَتھ جنگلہٕ کِس غارس منٛز؟" اَتی دوٚپنس، "ہتے موجی، زوٗن آفتاب ستارٕ اوسکھ جیشان۔ پننہِ وننہِ وقتہٕ ٲسِم تِم تہِ لوٗش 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 گژھان۔" دوٚپنس، "موجی، بس ہے پوٚز، بہٕ چھُم اکھ خدا رحمان۔" دوٚپنس، "گوٚبریو، ژٕ چھُکھ ونان پوٚز خدا رحمان، چون مول کرِ آزر شاہ پتہٕ نماز۔" دوٚپنس، "موجی، تیٚلہِ کیٛاہ کرو؟" دوٚپنس، "وَتھ ہٮ۪مو سرِ راہ۔" اکھ درٛایہِ جناب حضرت خلیل اللہ، بیٚیہِ درٛایہِ أمۍ سٕنٛز والدہ۔ دوٚپنس، "میٛانہِ گوٚبریو، یہِ ژٕ تتھ جایہِ پاکس پٮ۪ٹھ واتکھ، یہِ نہ ژٕ ونکھ یِمن پوٚز بہٕ چھُس خلیل اللہ، یِمو سُہ پٮ۪ٹھ شام تام چانہِ مۄکھٕ خوٗن کٔرمٕتۍ بے گۄناہ۔ ہتا نہ چھکھ ژٕ حٲمِل زنانہ، نہ زٮ۪ونُے بچا۔" دوٚپنس، "موجی، بہٕ چھُس پیغمبر خلیل اللہ، بہٕ ما ونہٕ زانٛہہ تہِ اَپُز۔" ہتا میٛانہِ یارا، دوٚپنس، "موجی، بہٕ چھُس پیغمبر، بہٕ ما ونہٕ اَپُز۔" تیٚلہِ کیٛاہ سا منع چھُ مَے اَپُز وَنُن، نہ سٲری۔ منع چھُے مےٚ اَپُز وَنُن، نہ سٲری۔ منع چھُے مےٚ اَپُز وَنُن، نہ سٲری۔ موجی منع چھُے مےٚ اَپُز وَنُن، نہ سٲری۔ آزر شاہن، ژےٚ کتہِ ژوٚنتھن جمانہ؟ اتی ووٚنُس حضرت خلیلن، مے ونان چھِ جناب حضرت خلیل اللہ۔ اتی ووٚنُس، جمانٕے کموٗر پٮ۪ٹھ پتُن خانس۔ یہِ بوٗزِتھ سٮ۪ٹھاہ خوشی گٔے مردِ مردانس۔ دوٚپنس، بٕے بیٚہمہٕ پٮ۪ٹھ پتُن خانس۔ دوٚپنس، بٕے بیٚہمہٕ پٮ۪ٹھ پتُن خانس۔ اتی ژونٛگ تُل حضرت خلیلن، سٲری پتٕلۍ کٔرِن بہ یکجاہ تباہ۔ اتی تُلُن یہِ ژونٛگ، یہِ تھوٚوُن بٔڑِس پتلِس پٮ۪ٹھ۔ اتی آو آزر شاہ، دوٚپنس، ہتا جوانو، یہِ کیٛاہ کوٚرتھ خدا خانس؟ یہِ خدا خان میون کیٛازِ کوٚرُتھ تباہ؟ دوٚپنس، یہِ نہ حض چھُنہٕ مےٚ خطا، یہِ چھُ ییٚمِس بٔڑِس پۄتلِس خطا۔ یِمو کٔرٕے پانہٕ ؤنی لڑٲے۔ دوٚپنس، یِمن کتہِ آیہِ نرِ تہٕ زنٛگہٕ، یِمو کٔر پانہٕ ؤنی لڑٲے۔ دوٚپنس، تیٚلہِ کتھ چھُکھ ژٕ ونان یِمن خدا؟ پوٚز گوٚو سُے خدا۔ تانٮ۪تھ گٔے شیٚچھ نمروٗدس دُنیاہس آمُت حضرت خلیل اللہ۔ کوٚر تٔمۍ چون پتٕلۍ خانہٕ تباہ۔ یہِ بوٗزِتھ ؤتھِتھ آو نمروٗد شاہ، دوٚپُن، دُنیاہس چھا آمُت خلیل اللہ؟ اَتی سۄمبرووُن دار، فوج کوٚرُن جمع، دوٚپنس، نارس ترٛٲیوُن خلیل اللہ۔ اَتی کوٚرُکھ سورُے دار جمع، دوٚپُکھ، نارس ترٛٲیوُن خلیل اللہ۔ ہتا میانہِ یارو، دوٚپُکھ، کُس ترٛایہِ نارس؟ حضرت خلیل۔ کیٛازِ؟ تُہنٛد چھُ انان طاقت۔ دوٚپُن، کُس ترٛایہِ نارس؟ حضرت خلیلس۔ اتی یِمو دار کوٚرُکھ جمع، سٲری پانہٕ ؤنۍ کران مشورہ۔ دوٚپُکھ، کُس ترٛایہِ نارس؟ حضرت خلیلس۔ ونن وول وۄستاد دپان، بقدرت زبان آیہِ بانژس۔ سُہ چھُ پروردگارِ کریٖمن تھوٚومُت پننہِ مٮ۪وٕ نِش بے پھل۔ نار اگر دِموس ریش، دُہٕے یوت چھُس وۄتھان، ریتہِ چھَس نہٕ وۄتھان زانٛہہ۔ امی دوٚپ، بٕے ترٛاوَن نارس خلیل اللہ۔ اَتہِ ترٛووُکھ نارس خلیل اللہ۔ جبریل امیٖن آو، أمۍ کٔرۍ نارس گتھ۔ بیٚیہِ کرن یہِ نار ژھٮ۪تہٕ۔ امہِ پتہٕ سوٗزُن واوُک ملٲیِک۔ دوٚپنس، خلیل اللہ، مےٚ دِ آرڈر، ژوٚن کوٗنن چھکراو أمِس نمروٗدس یہِ نار۔ دوٚپنس، ستو روٗدو واوو، یس آسہِ رٲضی واحدِ القہار، تس کیٛاہ بہٕ کرِ واوو دشمنن ہُنٛد یہِ نار۔ کیٛازِ؟ حضرت خلیل الرحمان، أمِس پھِر نارس منٛز تہِ پوش۔ یہِ اوس نا قربِ الہی کرُن پروردگارس۔ اتی اوس نمروٗد سٕنٛز کوٗر وٕچھان دارِ پٮ۪ٹھ۔ دوٚپنس، ہتا بابو، کتہِ آو دوٚدُے نارس خلیل اللہ؟ تٔمِس پھِری نارس منٛز تہِ پوش۔ یہِ بوٗزِتھ خشم کھوٚت سٮ۪ٹھاہ کٲفرس۔ دوٚپنس، وٲلۍ ظٲلمن أکِس سۭتۍ خلیل اللہ۔ اتی یہِ ترٛووُکھ منٛزٕ نارس۔ حُکُم آس خلیل اللہ، یہِ اَنن حض پانس نِکاح۔ ہتا میانہِ یارا، دوٚپُن، یہِ اَنو پانس نِکاح۔ کیٛازِ؟ بٲری تعالیٰ ہن ووٚنُس، خلیل اللہ، یہِ اَنن حض پانس نِکاح۔ اتی ووٚننس، تٔمِس ییٚلہِ نِکاح کٔرِتھ نارس منٛز، تٔمِس ناو پیوٚو حضرت سارا۔ مگر ہے وۄستا، نار نار منٛزٕ اَتہِ ووٚنکھ نمرٕ آزرن، تلہ کٔمۍ ژون ییٚمہِ شہرٕ یہِ دوٗر؟ سۭتی تہِ اوس نمروٗدٕنۍ کوٗر۔ اَتی ووٚنُس آزرن، خلیل اللہ، یِنہٕ وۄنۍ أمِس دوٚیِم نکاح کرکھ زانٛہہ۔ اَتی درٛاو تُج صندوٗقس منٛز حضرت خلیلن حضرت سارہ، پکان گوٚو تہٕ ووت ژوٚٹُن کینٛہہ منزلہ۔ اَتی پکان گوٚو أکِس شہرس، تتھ شہرس ٲس یوٗت شکلا۔ ییٚلہِ روے کِنۍ پرزنوو تِمو مسلمانو۔ ہتہٕ میانہِ یارو، دوٚپُکھ، یہِ کوٚت ژےٚ سٲنِس شہرس آیہِ اکھ نٔوٕے شکلا۔ اَتی ووٚن أمۍ یِہوٚے پننِس فوجس، دوٚپنس، صندوٗقے نیٖرِو گۄڈٕ نوجوانس، ہتہٕ نوجوان ترٛٲیِو گۄڈٕ منٛز جیل خانس۔ اَتی نیوٗکھ صندوٗق نوجوانس، نوجوانَے ترٛووُکھ منٛز جیل خانس۔ شام ووت، شب آو، ٹھانڈے تُلُن اتھ صندوٗقس۔ اتہِ وٕچھِن خوٗبصوٗرت حضرت سارہ۔ دوٚپنس، ہتا یہوٗدیا، تلہ مےٚ وَن، ژےٚ کیازِ چھے نہٕ گژھان کانٛہہ تہِ شایا؟ بابا چھس معجزۂ رسول اللہ۔ تھمبٕے بنوونس رٲتۍ راتس، کھڑا روٗد اتھ مکانس۔ صبح پھوٚل بیت البلبل شورِ غوغا۔ اَتی ووٚنُن، بیٚیہِ توٚگ نہٕ کینٛہہ، سر کرُن طوفان لگیو دٔہمِس راتس۔ شام ووت، بیٚیہِ تُلُن ٹھانڈٕ اتھ صندوٗقس۔ دوٚپنس أمۍ حضرت سارن، ہتا یہوٗدیا، ژےٚ کیازِ چھے نہٕ گژھان کانٛہہ تہِ شایا؟ بابا چھس معجزۂ رسول اللہ۔ اَتی تھمبٕے بنوونس بیٚیہِ رٲتۍ راتس۔ صبح پھوٚل تہٕ بُلبُلو تُل شورِ غوغا۔ تھمبہٕ تلہٕ یہوٗدۍ ووٚن، کِہیٖنۍ چھُنہٕ گژھان در جُدا۔ اَتی ووٚنکھ، تلہ جیلہٕ منٛز ترٛوون سُہ نوجوان۔ صندوٗقے کٔرۍتوس وۄنۍ واپس روان۔ اَتی آو خلیل اللہ، صندوٗقے کوٚرُس وۄنۍ واپس روان۔ دوٚپنس، ہتا یہوٗدیا، ژےٚ کیازِ ٲسٕے نہٕ گژھان کانٛہہ تہِ شایا؟ یہِ ٲس نا معجزۂ رسول اللہ صلی اللہ علیہ وسلم۔ اَتی ووٚنُس خلیلن، اَتی ووٚنُس یوٗت وۄنۍ یِم حض کلمہٕ، کلمہٕ ووٚنُس پرٕنۍ، خلیل الرحمانن بنووُن پنُن فوج لشکر تہٕ مسلمان۔ ہتا میانہِ یارو، بناوُن پنُن فوج لشکر۔ مسلمان۔ مگر ییٚلہِ بہٕ تِمو پتہٕ پوٚر گٔے تَتہِ، بس تٔتۍ۔ یا ییٚلہِ بہٕ تِمو پتہٕ پوٚر گٔے، بس تٔتۍ۔ یا اتی ونان یہِ بادشاہ، دوٚپنس، خلیل اللہ، بہٕ تہِ حض نیرٕ پنُن فوج لشکر ہٮ۪تھ ژےٚ پتہٕ قندھار۔ دوٚپنس، نہ، گژھ کر بادشاہی پننِس شہرس۔ خلیل اللہ، تیٚلہِ ونتم ناو تھوتھم کیٛاہ؟ دوٚپنس، گژھ ناو تھومے عٲدل بادشاہ۔ دوٚپنس، خلیل اللہ، گژھ ناو تھومے عٲدل بادشاہ۔ اتی ووٚنُس خلیل اللہ، تیٚلہِ بوزکھ نا میٲنۍ اکھ کتھا، مےٚ چھُ دۄہے کِس جنگس منٛز قریٖدس منٛز بنٛد کٔرِتھ تھوٚمُت صندوٗق اکھ۔ تٔمِس چھُنہٕ ٹھانٛڈ ووٚتھمُت علیٰ کُلِ حال۔ پٮ۪ٹھ کَنے ڈبس ناو لیکھِتھ حضرت ہاجرہ۔ کنن گٔے آواز حضرت خلیل الرحمانس، دروازے مُژروو جیل خانس۔ اتی وُچھُن پٮ۪ٹھ کنہِ ڈبس ناو لیکھِتھ حضرت ہاجرہ۔ حُکم آس خلیل اللہ، یہِ تہِ انُن حض پانس نکاح۔ اتی تُل حضرت خلیلن صندوٗق، اتھ منٛز چھِ حضرت سارہ، بیٚیہِ تُلُن صندوٗق۔ ہتا میانہِ یارو، بیٚیہِ تُلُن صندوٗق، اتھ منٛز چھِ حضرت ہاجرہ۔ پکان گوٚو تہٕ ژوٚٹُن کینٛہہ منٛزلا۔ اتی ووٚنُس حضرت عیسیٰ، دوٚپنس، ہاے خلیل اللہ، اگر نیرٕ وِزِ بابن کرے نصیحت، یِنہٕ مےٚ روز دوٚیِم نکاح کرکھ زانٛہہ۔ اتی تُل حضرت خلیلن صندوٗق، اتھ منٛز چھِ حضرت ہاجرہ۔ دوٚپنس، ستو خلیل اللہ، اگر بابن کرے نصیحت، یِنہٕ مےٚ روز دوٚیِم نکاح کرکھ زانٛہہ۔ ووٚنُس حضرت سارن، نتہٕ تُلُن یہِ صندوٗق، یہِ ترٛاوُن کُنہِ وورانس، ییٚتہِ نہٕ کانٛہہ تہِ سایہِ آسی حضرت ہاجرہ۔ وۄنۍ چارٕ لوٚگ نہٕ حضرت خلیل۔ تُلُن صندوٗق، پکنووُن حضرت ہاجرہ۔ ہتا ووت صفا مروہ، آو ترٛٲوِتھ اورٕ حضرت ہاجرس۔ اتی وتی پکان خلیل اللہ۔ ییٚلہِ ووت أمِس حضرت سارس۔ اتی ووٚنُس حضرت سارس، خلیل اللہ، اگر ڈیکس پٮ۪ٹھ اوسُے نوٗر نشانہ، سُہ کیازِ حض چھُے گوٚمُت جُدا؟ کیازِ اتٮ۪تھ گٔے ژھۄپہٕ حضرت خلیلس، حکم آس خلیل اللہ، ماز برکاتِ غم، لٲیِتھ انُن مستر تہٕ بیٚیہِ تُلنم۔ ہتا میانہِ یارا، ہے بیٚیہِ کر سُہ تام جُدا، یُس سۭتۍ لوٚگُے حضرت ہاجرٕ۔ مگر اَتی پٮ۪ٹھٕ ختن حالو آیہِ تس ختن حالو آیہِ ختن حالو آیہِ۔ مستان مسو۔ انار دگنی۔ اتی ووٚنُس حضرت سارن، خلیل اللہ، ژٕ کر مےٚ سۭتۍ بیٚیہِ وعدے خدا۔ ژٕ گژھ واپس صفا مروہ۔ اتھ پٮ۪ٹھ کرنووُن وعدے خدا۔ شعرٕ لوگُن حضرت خلیلس، پکان گوٚو صفا مروہ۔ کیازِ؟ سوار سپُد وُرِس خلیل اللہ۔ بۄن چھُنہٕ وسُن خلیلس۔ سارن کرنومُت وعدے خدا۔ حضرت ہاجرہ اوس تریش ژھانڈان، شتک چھن کھاجمژ پٮ۪ٹھ مروہ۔ حضرت ہاجرہ تریش ژھانڈان، سٔتمہِ ٹِکہِ کھٔژ۔ اتی ووت سٔتمِس کوہس۔ أمِس پیوٚو، اتی ٲس وٕچھان حضرت ہاجرہ سٔتمِس کوہس تریش۔ اتی پیوٚو أمِس تھنہٕ۔ فرزندہ پایہِ مبارکہٕ سۭتۍ کوٚش حضرت اسماعیل پیغمبرن تتھ کوہس۔ تتھ کوہس آو آبا۔ ہتا میانہِ یارو، تتھ کوہس ناو پیوٚو، تتھ آبس ناو پیوٚو آبِ زمزم۔ کیازِ؟ پایہِ مبارک سۭتۍ کوٚش حضرت اسماعیل پیغمبرن تتھ کوہس، یتھ کوہس درٛاو آبا۔ اتی ٲس دِلس یژھان حضرت ہاجرہ، اتھ آبس ناو پیوٚو آبِ زمزم۔ اتی ٲس دِلس یژھان حضرت ہاجرہ، یور کر واتہِ خلیل اللہ، ییٚمِس فرزندس ناو کرو یکجا۔ اتی ووت جایہِ پاکس، اتی وُچھُن حضرت خلیل الرحمان، اما گُرِ پٮ۪ٹھ چھُنہٕ بۄن ہِلان۔ پتہ لٔج حضرت ہاجرہ، گٔے واپس۔ کٔنۍ أنِن، أتھۍ کنہِ پٮ۪ٹھ تھٲے پاے حضرت خلیلن۔ ہتا میانہِ یارا، تٔتھۍ کنہِ پٮ۪ٹھ تھٲے پاے حضرت خلیلن۔ تانٮ۪تھ آیہِ دپان حضرت اسماعیل پیغمبر ہٮ۪تھ۔ مگر دپان آیہِ کھۄنہِ دپان آیہِ کھۄنہِ دپان آیہِ کھۄنہِ۔ دپان آیہِ کھۄنہِ ترٛوونَس۔ دپان آیہِ کھۄنہِ ترٛوونَس۔ نان ووٚن مےٚ آے یِم رمضان، شعبان، یتھ پروردگار کریمن ناو تھوو عیدِ قربان۔ آے یِم رمضان، شعبان، یتھ پروردگار کریمن ناو تھوو عیدِ قربان۔ دوٚپُن، وۄنۍ کَرٕ بہٕ بیٛاکھ امتحان خلیلس۔ حُکُم آز خلیل اللہ، ژےٚ چھی قربان کرُن اسماعیل پیغمبر۔ تُج حضرت خلیلن بانگِ نماز یہِ تہٕ شراکھ، اَڑِ وَتہِ اسماعیل پیغمبر برونٛٹھ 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 درٛاس۔ پکان گوٚو تہٕ ووت باغِ ذبح خان۔ وَتہِ منٛز سمکھیو شیطان۔ دوٚپنَس، خلیل اللہ، ژٕ کوٚت یِہن مارن اسماعیل پیغمبر؟ دوٚپنَس، دوٗر ژَل بدبخت، چھُکھ ژٕ شیطان۔ ہتو ابلیس باز گش آو حضرت ہاجرس دارِ کِنۍ ژاو۔ دوٚپنَس، ہاجرو فرزند اسماعیل خلیل الرحمان۔ دوٚپنَس، دوٗر ژَل شیطان۔ دوٚپنَس، پوٚزُے وَنے شیطانو، بہٕ چھَس تُہٕنٛدِس نظرِ قربان۔ تہٕ میانہِ یارو، دوٚپنَس، بہٕ چھَس تُہٕنٛدِس نظرِ قربان۔ تانٮ۪تھٕے واتنووُن حضرت اسماعیل پیغمبر باغِ ذبح خان۔ اتی ووٚنُس اسماعیلن، ہتو بابو، تلہ میانہِ نرِ زنگ ژٕ رزِ سۭتۍ گنٛڈ۔ کیازِ؟ خبر ییٚمہِ خوٗنٕکۍ داغ مو بابو ژےٚ تمبلاونَے، یَتھ جانہِ عزیٖزس او بابو زور زور آسان۔ اَتی شرٛاکھ لٲجنس، تکبیٖرے پوٚرُن، شرٛاکہِ نسا ژٔٹ مویہِ وال حضرت اسماعیلس۔ کیٛازِ خشم گوٚو پٲدٕ خلیلس؟ کنہِ لٲگۍ، کنہِ گوٚو چاک۔ شرٛاکہِ کوٚرُس عرضان، یہِ حض خلیل، مےٚ حض چھُے فرماوان رب الجلیل۔ مگر بہٕ چھُس کِتھ پٲٹھۍ چھُس ونان، یُتھ نہٕ اسماعیل ہتس واتی نۄقصان۔ ہتا میانہِ ہے، یُتھ نہٕ اسماعیلس واتہِ نۄقصان۔ خشم گوٚو پٲدٕ سٮ۪ٹھاہ خلیلس۔ اوہا توہین۔ سٲنِس حضرتس ما چھُ وَنُن صلی اللہ علیہ وسلم، سٲنِس نبیَس ہے سوٗزُن ڈالہِ قرآن۔ درٛاو قرآنِ پاکہٕ منٛز قربان کرُن سُہ جانور۔ اَتی اوٚنُکھ دُما، پایہِ تُل تھووُکھ حضرت خلیلس تہٕ ووٚتھ أچھن پچہِ۔ تکبیٖرے پوٚرُن، دٔچھِنۍ کِنۍ گوٚو بیٛاکھ تکبیٖر کنن، سُہ پوٚر حضرت اسماعیل پیغمبرن۔ دِل گوٚو زوٗٹھ حضرت خلیلس۔ دوٚپُن، خبر ذاتن قربان منظوٗر کوٚر، کوٚرُن ما؟ حُکُم آس خلیل اللہ، یہِ جانور گوٚو سٲرسٕے مُتا قربان۔ یہِ جانور گوٚو سٲرسٕے مُتا۔ یہِ جانور گوٚو سٲرسٕے مُتا۔ اُمتس قربان۔ عزت دِژم یا رسول اللہ صلی اللہ علیہ وسلم تتہِ یتھ جماعتس، مگر عزت دِژم جمال بار۔ عزت دِژم جمال بار۔ بس۔ عزت دِژم جمال بار۔ بس۔ نال وول مےٚ کر سر۔ مستان مشو نستعین۔ نال وول مےٚ کر سر۔ مستان مستو نستعین۔ مستان مستو نستعین۔ نال وول مےٚ کر سر۔ تہٕ نال وول مےٚ کر سر۔ وۄنۍ ٲسِو تُہۍ سامعیٖن بوزان یہِ کیسٹ، ییٚمیُک ناو چھُ حضرت خلیل الرحمان، کیسٹ نمبر 308۔ بوزناوان أسۍ تۄہہِ یہِ کیسٹ جناب بشیر احمد تیلبٲلۍ صٲب، محمد اکبر تیلبٲلۍ صٲب تہٕ بیٚیہِ سٲتھی۔ ییٚمہِ کیسٹٕچ پیشکش چھِ کران JCI series وٲلۍ۔ کیسٹ چھِ دٔستیاب جاوید کیسٹ ہاؤس نواب بازار۔ ہٮ۪نہٕ وقتہٕ وٕچھُن کیسٹس پٮ۪ٹھ لیکھِتھ چھا جاوید کیسٹ ہاؤس نواب بازار۔ بیٚیہِ جناب محمد اکبر تیلہٕ وٲلۍ، بشیر احمد تیلہٕ وٲلۍ صٲب تہٕ بیٚیہِ یِہِنٛدۍ سۭتۍ یِہُنٛد فوٹو رنگ برنگی رنگن منٛز۔ ؤلِو بوزو ییٚمسٕے گلوکار سٕنٛدِ نوِ کیسٹٕچ کینٛہہ مختصر جھلکہٕ۔ کیسٹ نمبر آسہِ 309، کیسٹُک ناو چھُ معجزۂ یمن۔ ؤلِو بوزو۔ سو جوان کو اللہ، اور گژھِ تِم سو جوان کو۔ بھلہٕ گٔے تور گژھِ تِم سو جوان کو۔ تور گژھِ تِم سو جوان کو۔ نبی آیہِ نہ تۄہہِ نہ بخشی عذاب۔ یتھ دِلس چھُم سکایہِ راو۔ از یِکھ نہ تۄہہِ سینہٕ عذاب۔ وحی آو جبریل امین سانہِ رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ووٚنُس؟ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ نیٖرِو حض دارِ امان۔ تۄہہِ پٮ۪ٹھ گٔے دُشمن سٮ۪ٹھاہ زورآوار، یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ نیٖرِو حض دارِ امان۔ تُہۍ نیٖرِو حض دارِ امان۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض تَتھ وَتہِ پٔکِو، یا رسول اللہ، تَتھ وَتہِ حض پٔرِو حسبنا اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تَتھ وَتہِ حض پٔرِو، سُہ وَتھ حض چھِ بَڑٕ کرٛوٗٹھ پَکٕنۍ۔ تَتھ وَتہِ حض پٔرِو حسبنا اللہ۔ مگر تس آو راہی سوال۔ تس آو راہی سوال۔ نبی تس آو راہی سوال۔ اَسہِ ہاو راہی سوال۔ اَسہِ ہاو راہی سوال۔ آگاہ یِکھ نہ۔